والصلاة والسلام على رسوله الأمين، خاتم النبيين، سيد الأولين والآخرين، محمد وعلى آله وأصحابه أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويوم يعض الظالم على يديه يقول يا ليتني اتخذت مع الرسول سبيلا. يا ويلتى ليتني لم أتخذ فلانا خليلا. لقد أضلني عن الذكر بعد إذ جاءني. وقال النبي صلى الله تعالى عليه وسلم: المرء مع من أحب. وقال عليه الصلاة والسلام: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. وقال عليه الصلاة والسلام: المرء على دين خليله، فلينظر المرء من يخالل. أو كما قال عليه الصلاة والتسليم. صدق الله المولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سٮ۪ٹھاہ خۄش نصیٖب چھُ سُہ اِنسان یَس ایٖمان اللہ تعالیٰ ہن عطا کوٚر۔ سٮ۪ٹھاہ مُبارک چھُ تس اِنسانس یُس ایٖمان نصیٖب سپدنہٕ پتہٕ خۄدایہِ سٕنٛدٮ۪ن نیک بندن، علماء کرامن، صالحیٖنن، اولیاء کاملیٖنن، محدثیٖنن، مفسریٖنن، طلباء کرامن تِہُنٛد دیٖدار کرنُک موقعہٕ لبان چھُ۔ فارسی وٲلۍ ونان، شکر نعمت‌های تو چندان که نعمت‌های تو۔ خۄداے، چانٮ۪ن شُکرن ہُنٛد چھُ اسہِ پٮ۪ٹھ تیوٗت حق بنان، نعمتن ہُنٛد شُکر ادا کرنُک، ییٖژ چانہِ نعمتہٕ چھِ۔ اور نعمتہٕ کۭژاہ چھِ؟ دارالعلوم دیوبندس ٲسۍ مفتی اعظم حضرت مفتی محمود حسن گنگوہی رحمۃ اللہ علیہ۔ تِم ٲسۍ خلیفہ مجاز، اور سٲنۍ یِم اکابر چھِ ژۄنوٕنۍ سلسلن منٛز بیعت کران، اجازت تہِ دِوان، چشتی، قادری، سہروردی، نقشبندی۔ اور یہِ سلسلہٕ تیُتھ مُبارک، سہارنپور تہٕ مظفر نگرس درمیان اکھ بستی، تتہِ اوس بُزرگ سون، تِمن چھِ سید الطائفہ ونان۔ ناو اوس تِمن حضرت حاجی امداد اللہ مہاجر مکی رحمۃ اللہ علیہ۔ مہاجر مکی ٲسۍ امہِ موٗجوٗب ونان، تِم ٲسۍ مکہ شریفس منٛز بسان۔ مکہ شریف منٛز تۄہہِ منٛز یِم گٔمٕتۍ چھِ، تِمن واتنٲیِن اللہ تعالیٰ بیٚیہِ بار بار۔ یِم نہٕ وٕنہِ گٔمٕتۍ چھِ، اللہ تعالیٰ واتنٲیِنکھ، کھوٗلِن تِہنٛدِ خٲطرٕ دروازٕ۔ تتہِ یُس مسفلہ سایڈ چھُ، تتھ چھُ آز کل یُس ہوٹل چھُ، یتھ شرکہ مکہ چھُ، سُہ بوٚڑ ہوٹل یتھ أنٛدرِمہِ سایڈٕ پتہٕ ہِلٹن چھُ، تتھ جایہِ ٲس لۄکٕٹ بستی۔ أتھۍ بستی منٛز ٲسۍ بسان ابتداہس منٛز حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور پتہٕ یتھ ٲخری دورس منٛز ٲس أتھۍ محلس منٛز حضرت حاجی امداد اللہ مہاجر مکی رحمۃ اللہ علیہ تِہنٛز خانقاہ۔ روزن وٲلۍ ٲسۍ اصلی تِم ییٚتہِ مظفر نگر ضلعٕکۍ۔ تِم ٲسۍ پیٖر ژھانڈان۔ پیٖر ژھانڈنس منٛز ٲسۍ واریاہ واریاہ مستغرق۔ مگر پیٖر کمہِ خٲطرٕ چھُ آسان ژھانڈُن؟ اَمہِ موٗجوٗب نہٕ کہِ کۄکر گژھن واریاہ بڑٕنۍ، اَمہِ موٗجوٗب نہٕ کہِ یِم گرس منٛز گُپن چھِ، یِم گژھن واریاہ زیادٕ نَوٕنۍ، اَمہِ موٗجوٗب نہٕ کہِ اکھ دُکان چھُم، یہِ گژھِ واریاہ چلُن، اَتھ گژھن زٕ بنٕنۍ، اَمہِ موٗجوٗب نہٕ کہِ پرموشن گژھٮ۪م جلدی بنٕنۍ، اَمہِ موٗجوٗب نہٕ کہِ وُنہِ چھَم نہٕ نوکری بنان، سُہ گٔژھم جلدی بنٕنۍ۔ تِم چھِ اثرات، منافع، تِم چھِ پتہٕ پتہٕ پکان۔ یہِ ٲسۍ پرٛٲنۍ کٲشِرۍ ونان، گاو چھِ ہٮ۪وان انسان دۄدٕ خٲطرٕ، کھاد چھِ تسٕنٛز پتہٕ پنٕنۍ ملکیت۔ یِم دُنیہٕکۍ تمام چیٖز چھِ کھاد، اصل دۄد چھُ دیٖن، یُس مشایخن نِش حٲصِل یِوان کرنہٕ۔ حضرت حاجی صٲب علیہ الرحمہ، تِمن پرُژھ اُستادن، دوٚپنکھ، کیازِ یوٗت حٲران پریشان؟ دوٚپنس، حضرت، بہٕ چھُسن ژھانڈان پیٖر۔ اور تِمو دوٚپہس، ژٕ گژھ تیٚلہِ، ییٚتہِ چھی نکھے اکھ گاما اکھ، تتھ گامس اوس ناو لوہاری۔ اور پیٖر تہِ اوس سُہ، تس اوس ناو، تس ٲسۍ ونان میاں جی۔ میاں جی کیٛاہ گوٚو؟ میاں جی گوٚو یُس نہٕ بوٚڑ بارٕ عٲلمِ بہار تہِ چھُنہٕ کینٛہہ، محدث عظیم تہِ چھُنہٕ کینٛہہ، مفسر تہِ چھُنہٕ کینٛہہ، کمے پہن، تھوڑا پہن چھُن پوٚرمُت بقدرِ ضروٗرت، یوٗت دیٖنس منٛز تس ضروٗرت چھِ یتھ دُنیاہس منٛز پنٕنۍ زندگی گُزارنہٕ خٲطرٕ۔ قرآنِ پاک چھُس تگان، قرآنِ پاک چھُ پران، بچن چھُ پرناوان، سمجھان بقدرِ ضروٗرت۔ یُتھُے ہسا چھُ یہِ اکھ، دوٚپنس، تور گژھ ژٕ، تتہِ دِ نظر۔ ییٚمہِ وقتہٕ حاجی صٲب تور وٲتۍ، ییٚمہِ وقتہٕ حاجی صٲب تور وٲتۍ، میاں جی ٲسۍ امہِ وِزِ نِکٮ۪ن شُرٮ۪ن پرناوان۔ کیٛاہ ٲسِکھ پرناوان؟ الف زیری، با زیر بی، تا زیر تی، سا زیر سی۔ أسۍ کٲشِرۍ ٲسۍ پران بے زیر بی، تے زیر تی، سے زیر سی۔ یہِ اوس میاں جی یِہوٚے پرناوان۔ اور بِہِتھ اوس مٔشیٖدِ ہٕنٛدِس أکِس سایڈس منٛز، یَس أسۍ کٲشِرۍ ڈالان ونان ٲسۍ، دالان۔ تتھ منٛز اوس سایڈس بِہِتھ پرناوان۔ أنٛدۍ أنٛدۍ ٲسۍ پِتہٕ کٔنۍ شُرۍ۔ تُہۍ چھِو زانان، تِمن شُرٮ۪ن ہٕنٛز حٔسیتی کیٛاہ آسہِ ہے؟ اکھ آسہِ ہے دٔچھُن کُن ڈوٚکھ دِتھ، اکھ آسہِ ہے کھووُر کُن، کٲنٛسہِ آسان ڈِکسہٕ گژھان۔ لیکن یُس پرناون وول اوس، یِمن پٮ۪ٹھ ییٚلہِ نظر پیٚیہِ حضرت حاجی امداد اللہ مہاجر مکی علیہ الرحمہ، یِمو پرزنٲے یِم یکدم۔ یِم گٔے جلدی جلدی جوشِ محبتس منٛز، دِتُکھ پانے تِمن کھۄنہِ منٛز دٔرِتھ۔ میاں جِیَن کوٚر حاجی صٲبس نرٮ۪ن دۄن تھپھ تُلِن، سیٖنس سۭتۍ رلٲیِن، دوٚپنس، حاجی صاحب، آپ کو اپنے خواب پر بڑا اعتماد ہے۔ قصہٕ اوس نہٕ پتہٕے کٲنٛسہِ خواب کیٛاہ اوس۔ خوابس منٛز اوس دیٖدار گوٚمُت حضرت حاجی امداد اللہ مہاجر مکی رحمت اللہ علیہن حضرت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛزِ مجلس ہُنٛد۔ تتھ منٛز اوس تِہنٛدِسٕے دستِ مبارکس منٛز، یِم یہِ میاں جی ٲسۍ، یِہنٛدِس دستِ مبارکس منٛز حاجی صٲبُن دستِ مبارک دِنہٕ آمُت۔ اور یہِ چھُ پتہٕ پٮ۪ٹھ حدیث پاکس منٛز پٔرِو تُہۍ، اکہِ دۄہ وٕچھ خوابس منٛز حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، پانے کوٚرُکھ بیان۔ حدیث پاکس منٛز چھِ تِم واقعات مذکوٗر۔ حضرت، مےٚ حض وٕچھ خوابس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو کرٛیٖرِس أکِس پٮ۪ٹھ، اَمہِ منٛزٕ تُہۍ دۄد کھالان تولہٕ سۭتۍ۔ تولہٕ ٲسۍ تَتھ پٔتلَس وَنان، یُس کرٛیٖرِس برونٛٹھ کَنہِ، برونٛٹھ لاگنہٕ اوس یِوان، تَتھ ٲسۍ رَز وَز گنٛڈان۔ سُہ یُس پٔتلہٕ اوس آسان گول، تَتھ ٲسۍ کٲشِرۍ تول وَنان۔ اُردو وٲلۍ چھِ تَتھ ڈول وَنان، ڈال واوٕے یوت۔ یُس ہے وول ڈول چھُ، سُہ گوٚو ہُہ واین وول ڈول۔ وۄنۍ گوٚو، کٲشِرۍ چھِنہٕ یہِ فرق کران کینٛہہ۔ کٲشِرۍ چھِنہٕ کلمہٕ سیوٚد یاد کران، واقعی چھِنہٕ کٲشِرۍ سیوٚد یاد کران۔ کٲشرٮ۪ن ہُنٛد زُو تہٕ جان چھُ حضرت محمد عربی صلی اللہ علیہ وسلم، تِمن سۭتۍ تعلق، لیکن تِہُنٛد نامِ مبارک چھُنہٕ کٲشُر صحیح یاد کران کینٛہہ۔ کیازِ؟ اتھ چھُ ہاے پتہٕ میٖم، میٖم، ہاے پتہٕ کیٛاہ چھُ؟ میٖم۔ مگر یہِ دوٚیِم میٖم چھُ ڈبل، اتھ چھِ تشدیٖد پٮ۪ٹھ، تشدیٖد یتھ وٲڈ حرفس پٮ۪ٹھ آسان، یتھ الفابیٹس، سُہ چھُ ڈبل پرُن۔ اس لیے ییٚلہِ أسۍ پرو، اسہِ چھُ پرُن محمد صلی اللہ علیہ وسلم۔ محمد، میٖم چھُ ڈبل اتتھ، لیکن کٲشِرۍ کیٛاہ چھِ ونان؟ محمد صٲب۔ محبت چھُ یوٗت کہِ نامِ مبارک تہِ چھِنہٕ أسۍ سیوٚد ہیٚچھنہٕ خٲطرٕ تیار کینٛہہ۔ تُہۍ کٔرِو نیت، أسۍ کرو پنٕنۍ زبان تہِ صحیح۔ قرآنِ پاکٕکۍ فن آیہِ اَمی سۭتۍ وجوٗدس۔ کٔمۍ اندازٕ آو پرنہٕ، تٔتھۍ تھووُکھ ناو فنِ تجویٖد۔ اور سُہ آو رواں وٕچھِتھ پرنہٕ، تٔتھۍ تھووُکھ ناو ناظرہ۔ اور سُہ یُس سیٖنس منٛز یاد کٔرِتھ، یتھ أسۍ گوٹہٕ ونان کرٕنۍ، گوٹہٕ آو کرنہٕ، سیٖنہٕ بنیو قرآنُک محافظ۔ یِتھ کٔنۍ گِلاف چھُ قرآنٕچ محافظ آسان، یِتھ کٔنۍ صندوق قرآنُک محافظ آسان، یہِ بنیاو حافظ۔ اور وُنۍ از گژھیو تۄہہِ انشاءاللہ یِمن سارنِین ہُنٛد دیٖدار۔ سٮ۪ٹھاہ مُبارک چھِ سُہ جماعت یِمن یہِ دیٖدار سپدان چھُ۔ لُکھ چھِ خبر کٕمن وٕچھنہِ گژھان۔ ییٚلہِ ورلڈ کپ آسان چھُ، تُہۍ چھِو اکثر زانان، یتھ علاقس منٛز سُہ چھُ آسان، از چھُ ہر چیٖزس ٹھیکہٕ۔ ورلڈ کپ کہِ پارکنگ الگ ٹھیکہٕ، پلیرن الگ ٹھیکہٕ، یتھ علاقس آسہِ تتھ چھُ الگ ٹھیکہٕ۔ کیازِ پونٛسہٕ کماونُک ذٔریعہٕ چھُ آسان۔ دُنیاہس چھُ صرف مال تہٕ مال ذہنس منٛز۔ تُہۍ وٕچھِو تمہِ وقتہٕ تتھ منٛز شرکت خٲطرٕ کوتاہ مسلمان نوجوان چھُ کرورٕ بوٚد رۄپیہِ خرٕچ کٔرِتھ تور واتان، مگر ورلڈ کپُک پلیر وٕچھنس چھُو نہٕ تیوٗت لذت واللہ، یوٗت تُہۍ از حافظ کلام اللہ وٕچھِو۔ مگر یہِ کتھ چھِ یژھان ایمان۔ گۄڈنیُک چیٖز یُس وٕنکیٚن اُمتس ضروٗرت چھُ، سُہ چھُ ایمان، یعنی یقین مستحکم۔ یہِ کتھ بیان کٔر حضرت محمد عربی صلی اللہ علیہ وسلمو، تتھ پٮ۪ٹھ پوٗرٕ پوٗرٕ پژھ آسٕنۍ۔ اتھ چھُنہٕ شک گرم چھُ، مگر صلی اللہ علیہ وسلم کیازِ چھُو نہٕ تۄہہِ پھوران؟ ییٚلہِ تہِ وننہٕ یی محمد صلی اللہ علیہ وسلم، وۄنۍ چھُ باسان جلسہٕ چھُ، تُہۍ چھِو دندو تٔلۍ پران، یوٗت ووٚتھا عٲرق؟ وُنہِ کِہیٖنۍ چھُنہٕ، یوٗت عظیٖم الشان صاحبان لٲگِتھ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تِمو فرمو کہ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض وٕچھ تُہۍ تول کھینچان، ڈول، دۄدٕ ڈول کھالان۔ حضرت ابو بکر صدیق رضی اللہ عنہ تِم تہِ فیض یاب گژھان، بہٕ تہِ فیض یاب گژھان۔ میون پوینٹ چھُ اتٮ۪تھ، صحابہ کرامن تہِ ٲس ظٲہری بیدٲری باوجوٗد خوابس منٛز دیٖدار سپدان۔ اور یہِ سلسلہٕ اوس چالو۔ ییٚلہِ تُہۍ پٔرِو ورد المریدین، سُہ چھو فارسی پٲٹھۍ۔ لیکھن وٲلۍ چھِ حضرت علامہ بابا داؤدی خاکی رحمۃ اللہ علیہ۔ اور لیوٚکھمُت چھُکھ تذکرٕ حضرت سلطان العارفین شیخ حمزہ مخدوم رحمۃ اللہ علیہ ہُنٛد۔ روزان چھِ ٲسمٕتۍ تِم تِمن دۄہن سرینگرس منٛز، کوہ مارانس پٮ۪ٹھ چھُ اوسمُت یِتھَے کٔنۍ مدرسہٕ۔ حضرت سلطان چھِ تُجر شریفٕکۍ۔ تُجر شریف کتہِ گوٚو؟ سوپور بارہمولہس ہندوٲرِس درمیان ٲسۍ تتِکۍ، لیکن پران ٲسۍ یِم کوہ ماران۔ یہِ چھِ سند امہِ کتھِ ہٕنٛز کہ یِم یِم مدٲرِس چھِ، بلالیہ ٲسۍتن، قاسمیہ ٲسۍتن، رحیمیہ ٲسۍتن، سواد سبیل ٲسۍتن، سبیل الرشاد ٲسۍتن، کیٛاہ ٲسۍتن، یِمن چھِ سند اسلافن سۭتۍ۔ ییٚلے کوہ مارانُک مدرسہٕ اوس، اگر از پرٛژھن کوہ ماران کہِ امہِ مدرسُک یتھ طٲلب علم اوس حضرت سلطان العارفین رحمۃ اللہ علیہ، تٔمۍ مدرسُک جانشین مدرسہٕ کتہِ چھُ؟ تُہۍ ؤنِو پانے فٲصلہٕ۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ بہٕ چھُس آسان کٲشرِس منٛز وننٕچ کوٗشش کران، مگر تۄہہِ چھُو پَے أسۍ چھِ گولہٕ پٲرِم۔ گولہٕ پٲرِم چھِ أسۍ اَمہِ موٗجوٗب، سٲنۍ یُس اصل ٹیٖن ایج گُزرے، سُہ گُزرے نیٚبرٕ یوٗ پی منٛز۔ اَسہِ چھُ پوٚرمُت تٔتی۔ تَتھ ایجہِ منٛز ٲسۍ أسۍ اُردو بولان۔ وۄنۍ ییٚلہِ أسۍ ییٚتہِ بولان چھِ، ییٚتہِ چھِ گژھان اَسہِ اُردو تہٕ کٲشُر رَلہٕ۔ أتھۍ چھِ وَنان گولہٕ پٲرِم۔ بہٕ چھُس کران کوٗشِش کٲشِر پٲٹھۍ، آسان کٲشرِس منٛز تۄہہِ کَتھ سمجھاونَس۔ کوہ مارانَس پٮ۪ٹھ ٲسۍ مدرسس منٛز پران حضرت سلطان العارفین شیخ حمزہ مخدومی رحمۃ اللہ علیہ، اور تذکرٕ تِہُنٛد لیوٗکھ تِہنٛدۍ بٔڑۍ خلیفن، یُس پننہِ وقتُک علامہ چھُ اوسمُت، تِمن اوس ناو حضرت علامہ بابا داوود خاکی رحمۃ اللہ علیہ۔ تتھ منٛز تِمو اشعارٕے اشعار لیٖچھمٕتۍ۔ تتھ منٛز چھُ اکھ شعر تِمو لیوٗکھمُت، مصطفیٰ را ہم مع الاصحاب دیدہ بارہا، مصطفیٰ را ہم مع الاصحاب دیدہ بارہا، زاں سبب در مذہب سنیہ راسخ تر شدہ است۔ واقعہ ونان۔ اور یہِ شعر وننہٕ پتہٕ چھُکھ پانے پوٗرٕ کہانی ؤنمٕژ۔ حضرت بابا داؤد خاکی فرماوان کہ مےٚ ہسا ؤنۍمو یتھ شعرس منٛز اکھ کہانی۔ امیُک ترجمہٕ چھُ مصطفیٰ را، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم ہسا وُچھ تِمو، ہم مع الاصحاب، صحابہ کرام رضی اللہ عنہم ہٮ۪تھ بارہا واریاہ لٹہِ۔ امہِ شعرٕ برونٛٹھ چھُ تِمو بحث کوٚرمُت اتھ پٮ۪ٹھ کہِ خوابس منٛز حضرت نبی اکرم صلی اللہ علیہ وسلم دیٖدار کرُن، امِچ حیثیت کیٛاہ چھِ۔ بالکل چھُ تِتھے کٔنۍ بحث کوٚرمُت حضرت شیخ الحدیث مولانا زکریا صٲب علیہ رحمہ فضائل اعمال کِس فضائل درود شریفس منٛز۔ تِمو چھُ تتہِ یہِ ڈِٹیل بحث کوٚرمُت کہِ بعضے اگر انسانن وُچھ، مگر وُچھُن حُلیہ وضع قطع تتھ خلاف یُس کتابن منٛز چھُ، تمہِ وِزِ کیٛاہ چھُ چیٖز۔ اگر بعضے تِمو کانٛہہ جملہٕ فرموو تیُتھ یُس شریعتس خلاف اوس، مثال تہِ تِمو دِژمٕژ۔ مثال کے طور پر أکۍ انسانن دوٚپ، مےٚ ہسا گوٚو دیٖدار جناب نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد، مےٚ ہسا بوٗز پننیو کنو تِمو فرموو اشرب الخمر، کہِ شراب چےٚ۔ حضرت شیخ لیکھان، امیُک تعبیٖر کیٛاہ دِیہِ تعبیٖر دِنہٕ وول؟ سُہ دپہِ، یِتھ کٔنۍ مول اولادس وُچھ کُنہِ جایہِ لیٚکھ کڑان، پتہٕ یُتھُے گرٕ واتہِ، أتی کیٛاہ چھُس ونان؟ دپان چھُس، آز بوٗز مےٚ چانہِ زیوِ لیٚکھ، تہ کڑ بیٚیہِ لیٚکھ، کڑ بیٚیہِ لیٚکھ۔ یُس أمِس چھُ ونان، کڑ بیٚیہِ لیٚکھ، یہِ چھُنہٕ أمِس حُکُم دِوان کینٛہہ، بلکہِ یہِ کیٛاہ چھُس کران؟ تنبیہ تہٕ ڈانٛٹ ڈپٹ، چانہِ زیٚیہِ کیٛازِ بوٗز مےٚ لیٚکھ؟ حضرت شیخو چھُ لیوٚکھمُت، تعبیٖر دِنہٕ وول دی أمِس فوراً تعبیٖر کہِ کتھ تام گۄناہہِ کبیٖرس منٛز چھُکھ مُبتلا، حضوٗر چھُے تتھ پٮ۪ٹھ ٹوکان۔ تتھ منٛز تہِ چھِ یِم واقعات۔ بہٕ چھُس اصلی سلسلہٕ ونان، تُہۍ ما ؤنِو أسۍ چھِ ونان صرف پننٮ۪ن بُزرگن ہُنٛد، یِمن نِش اَسہِ سبق پوٚر، تِہنٛزٕے بشارت۔ یہِ ووٚن مےٚ سلسلہٕ، ہُتہِ تہِ اوس یِہوٚے چیٖز، حضرت بابا داوود خٲکیَس نِش یِہوٚے چیٖز، حاجی صٲبن تہِ وُچھ یِہوٚے چیٖز۔ تِمو ییٚلہِ وُچھ کہِ میون دستِ مُبارک یِوان دِنہٕ حضرت میاں جی نوٗر محمد جنجانوی علیہ رحمہ سٕنٛدِس دستِ مُبارکس منٛز، اور تِمن اوس اتھ پٮ۪ٹھ یقیٖن، اور مجلس ٲس حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز، تِم گٔے ژھانڈان۔ بہرحال ہُمن تہِ گوٚو، اتھ چھِ ونان کشف، علمِ غٲب نہٕ کینٛہہ، کشف۔ یہِ گوٚو یِژھٕے ہِش کتھا۔ حضرت یعقوب علیہ السلام ٲسۍ مصرس منٛز، یوسف علیہ السلام کتہِ ٲسۍ؟ یوسف علیہ السلام ٲسۍ مصرس منٛز، یعقوب علیہ السلام ٲسۍ کنعانس منٛز، شامس منٛز، سیٖریاہس منٛز۔ اور تتہِ ییٚمہِ وقتہٕ تِہنٛدیو بایو وُنہِ تور تشریف اوٚن نہٕ کینٛہہ، تِم درٛاے مصرٕ پٮ۪ٹھٕ یوسف علیہ الصلوۃ والسلامس نِش کُرتٕنۍ ہٮ۪تھ۔ اور یہِ واقعہ چھُ قرآنِ پاکُک، یہِ چھُنہٕ لٲل مجنوٗن قصہٕ کینٛہہ۔ یعقوب علیہ السلام نِش گژھنہٕ خٲطرٕ دیُت یوسف علیہ الصلوۃ والسلامو پننٮ۪ن باین اتھ قمیٖض مُبارک۔ قرآنِ پاک چھُ ونان، دوٚپہس، اذهبوا بقميصي هذا، اے میانیو بایو، یہِ نِیِو میٲنۍ کُرتٕنۍ، فألقوه على وجه أبي، یہِ کُرتٕنۍ ترٲیِو میٲنِس مٲلِس ابا جانس بُتھِس پٮ۪ٹھ، يأت بصيرا، امہِ کہِ برکت کرِ اللہ تعالیٰ تِمن واپس بینٲیی عطا۔ مگر وُنہِ چھِ یہِ کتھ مصرس منٛز چلان اور یعقوب علیہ الصلوۃ والسلام چھِ سیٖریاہس منٛز، شامس منٛز۔ ییٚمہِ وقتہٕ تتہِ درٛاو یہِ قٲفلہٕ، یہِ کُرتٕنۍ ہٮ۪تھ، قرآنِ پاک چھُ ونان، فلما فصلت العير، وُنہِ درٛاو ہورٕ یہِ قٲفلہٕ اتہِ مصرٕ پٮ۪ٹھ یور یِنہٕ خٲطرٕ ییٖتۍ ہتھ کلومیٹر دوٗر۔ قال أبوهم، یِہنٛدِ مٲلۍ ووٚن وۄنۍ کنعانس منٛز بِہِتھ، کیٛاہ ووٚننکھ؟ إني، عربی وٲلۍ چھِ زانان امیُک لذت، إن حرف مشبہ بالفعل، تاکید، پتہٕ یا اسم، جملہ اسمیہ یہِ پتہٕ بنان، یہِ چھُ الگ تاکید۔ إني، پتہٕ چھُ لأجد، لام تاکید کا، پتہٕ چھُ ادٕ جملہ فعلیہ، أجد، بے شک، بلا شبہ، البتہ، أجد، میں پاتا ہوں، ريح يوسف، یوسف کی خوشبو۔ اتھ چھِ ونان، یُس تِمن پٮ۪ٹھ اللہ تعالیٰ ہن یہِ کھوٗل، اتھ چھِ ونان تصوف کِس اصطلاحس منٛز کشف۔ کیٛاہ چھِس ونان؟ کشف۔ علمِ غیب نہٕ کینٛہہ، علمِ غیب چھِ أسۍ ونان خۄدا تعالیٰ ہس۔ اتھ چھِ ونان کشف۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ٲسۍ ممبرس پٮ۪ٹھ کھڑا اور حضرت ساریہ ٲسۍ ییٚتہِ کمانڈ کران پننِس فوجس۔ اتہِ پٮ۪ٹھ کھوٗل اللہ تعالیٰ ہن تِمن پٮ۪ٹھ منظر اور تِم وٕچھِکھ تھوڑا ہٹان، اتہِ پٮ۪ٹھ دِژٕکھ کرٛیکھ، يا سارية الجبل، خۄطبہٕ رُکٲیِتھ یکدم، يا سارية الجبل۔ ہُم ٲسۍ یوٗت دوٗر ہُتہِ لڑان، تِمن آیہِ آواز، تِمو دِژ نظر، یہِ کیٛاہ؟ عمر فاروق سٕنٛز آواز۔ نظر دِژٕکھ، اتہِ وٕچھُکھ پٔتۍ کِنۍ محاذ گوٚمُت یَلہٕ، فوراً کوٚرُکھ تپٲرۍ کور۔ اور واپس یِتھ ؤنِکھ پتہٕ یہِ کہانی۔ أسۍ چھِ یِمن کتھن پٮ۪ٹھ یقیٖن تھاوان۔ اہل سنت والجماعت چھِ أسۍ، سانہِ عقیدُک جُز چھُ، پیغمبرن چھِ آسان معجزات اور اولیاء کرامن چھِ آسان کرامات، اور کراماتو منٛز چھُ اکھ جُز کشف تہِ۔ سُہ لۄکُٹ چھا یا بوٚڑ چھا؟ اللہ اکبر۔ حضرت مولانا رشید احمد گنگوہی، دٔپِو رحمت اللہ علیہ، تِہُنٛد جملہٕ چھُ یہِ۔ فرماوان کہ اگر اکھ انسان حضرت نبی پاک صلی اللہ علیہ وسلمن ہٕنٛز سنتن ہٕنٛز لائن ترٲیِتھ ہوٲیی وُڈِ، مگر لائن چھس نہٕ جناب رسول پاک صلی اللہ علیہ وسلمن ہٕنٛز کینٛہہ، وُڈان چھُ ہوٲیی۔ فرماوان، سُہ چھُنہٕ اسہِ نِش کِہیٖنۍ کھٔسِتھ تس نفرس مقابلہٕ یُس بیت الخلا ہیوٚتُن اژُن، وۄنۍ سوٗنٛچُن کہ جناب رسول رحمت صلی اللہ علیہ وسلم کمہِ آیہِ ٲسۍ بیت الخلا اژان، دٔچھُن کھۄر ٲسیا تراوان کِنہٕ کھووُر کھۄر۔ حضرت گنگوہی علیہ رحمہ فرماوان کہ نبی پاک صلی اللہ علیہ وسلمن ہُنٛد سنت امہِ وِزِ سونٛچُن کہ اژُن چھُم بیت الخلا، مگر تِہنٛدِس طریٖقس پٮ۪ٹھ اژا، سُہ چھُ زٔمیٖنس پٮ۪ٹھ، بیٚیہِ چھُ بیت الخلا اژنُک ارادٕ کران۔ فرماوان، چونکہ تس چھُ امہِ وِزِ تصور کہ میون یہِ بیت الخلا اژُن گوٚژھ نہٕ تتھ طریٖقس خلاف گژھُن یُس ہیٚچھنٲے جناب محمد عربی صلی اللہ علیہ وسلمو۔ حضرت گنگوہی علیہ رحمہ فرماوان، یہِ انسان چھُ مےٚ نِش زیادٕ تھٔدِس منزلس پٮ۪ٹھ ہُمِس انسانس نِش یُس خلاف سنت طریٖقس پٮ۪ٹھ ہوٲیی آسہِ وُڈان۔ وۄنۍ کُس چھُ عاشق رسول؟ حضرت مفتی محمد حسن گنگوہی علیہ رحمہ، تِہنٛز کتھ کرے مےٚ اصلی سٹارٹ، تِہنٛدسٕے پٮ۪ٹھ پیوٚو یہِ سلسلہٕ یاد۔ تِہنٛز کتھ یُس مےٚ شروع ہیٚژے کرٕنۍ، أتھۍ پٮ۪ٹھ آیاو یہِ تذکر، تِم ٲسۍ دارالعلوم دیوبندس مفتی اعظم۔ تٔتھۍ پٮ۪ٹھ پیوٚو مےٚ یاد، تِم ٲسۍ خلیفہٕ حضرت شیخ الحدیث مولانا زکریا صٲب علیہ الرحمن ہٕنٛدۍ۔ اور تٔتھۍ پٮ۪ٹھ پیوٚو مےٚ یاد کہِ اتھ سلسلس چھُ پٮ۪ٹھٕ سید الطائفہ حضرت حاجی امداد اللہ مہاجر مکی رحمۃ اللہ علیہ۔ تٔتھۍ پٮ۪ٹھ پیوٚو مےٚ یاد کہِ تِم ٲسۍ ژۄن سلسلن منٛز بیعت تہِ کران، اجازت تہِ اوسُکھ آسان۔ تٔتھۍ پٮ۪ٹھ پیوٚو مےٚ یاد کہِ تِمن آو خوابس منٛز ہدایت دستِ مبارک، ہُہٕنٛدِس دستِ مبارکس منٛز دِنہٕ، اور امہِ پتہٕ ٲسۍ تِم پنُن شیخ تلاش کران۔ اتھ پٮ۪ٹھ پیٚیہِ مےٚ سٲرٕے کہانی یاد۔ اور یہِ سٲرٕے کتھ کتھ پٮ۪ٹھ کرے مےٚ شروع؟ مےٚ وَنیٛاو، یہِ چھُ سٮ۪ٹھاہ مُبارک تِمن لُکن خٲطرٕ یِمن ایمان نصیب گوٚو، اور پتہٕ چھُ تِمن سٮ۪ٹھاہ مُبارک، تِم چھِ سٮ۪ٹھاہ خۄش قسمت یِمن ایمان نصیب گژھنہٕ پتہٕ اہل اللہن سۭتۍ، علماء دیٖنن سۭتۍ، محدثیٖنن سۭتۍ، مفسریٖنن سۭتۍ اور علوم نبوت پرن والٮ۪ن خۄش نصیبن سۭتۍ تعلق آسان۔ اور یہِ چھِ مُبارکٕچ کتھ کہِ بہٕ تہٕ تُہۍ چھِ تِتھِس أکِس مجمس منٛز بِہِتھ، تِتھِس جلسس منٛز بِہِتھ، ییٚتہِ ییٖتٮ۪ن علماء کرامن ہُنٛد اسہِ خۄداے سٕنٛدِ فضلہٕ سۭتۍ دیٖدار سپدان چھُ۔ میانیو دوستو، ییٚلہِ یِمن مجلسن منٛز انسان واتان چھُ، یِمن مجلسن منٛز چھُ انسان واریاہ کینٛہہ زینان۔ سُہ زینُن چھُنہٕ عام حالتن منٛز سمجھ یِوان کینٛہہ۔ انسان چھُ دپان، بہٕ آس، بیوٗٹھُس، بوٗزُم، درٛاس، مےٚ نے روٗد نہٕ یاد تہِ نہٕ کینٛہہ۔ اتھ گنٹس منٛز یُس اسہِ کٲنٛسہِ نامحرمس پٮ۪ٹھ نظر پیٚیہِ نہٕ، اسہِ زیوٗن نہ کِہیٖنۍ۔ اتھ گنٹس یُس اسہِ کٲنٛسہِ ہُنٛد بُرٕ خیال آو نہٕ کِہیٖنۍ، اسہِ زیوٗن نہ کِہیٖنۍ۔ اتھ گنٹس ییٚلہِ مقررن بوٗل نامِ مبارک حضرت محمد عربی، اسہِ ووٚن صلی اللہ علیہ وسلم، یہِ مبارک ناو، یہِ ٹکریاو لہرو ذٔریعہٕ سانٮ۪ن کنہٕ کٮ۪ن پردن سۭتۍ۔ سٲری أزِکۍ پرن وٲلۍ زانان۔ یہِ ٹچ یُس لہرِ دیُت، یہِ دیُت امہِ نامِ مبارک چہِ آوازِ۔ أسۍ چھِ گامٕکۍ گریٖس زٔمیٖندار، تُہۍ پرٛژھِو تِمن گامہٕ کٮ۪ن۔ تِم ٲسۍ سانیو اولیاء کرامو ژورن پانٛژن ڈورٮ۪ن منٛز باگ اکھ لۄکٕٹ پینٛڈ تھاونٲومٕتۍ۔ اور کران کیٛاہ ٲسۍ؟ تتھ ٲسِکھ ویٖر لاگنٲومٕتۍ۔ یِم ٲسۍ آسان زٔمیٖنس منٛز تھل ول لاگان۔ تُہۍ زٲنِو تھل کیٛاہ گٔے؟ دانہِ لاگان۔ یِم ٲسۍ دانہِ لاگان، پتہٕ اوس دُپہر یُتھُے ٹایم آسان، آز کل تہِ چھِ لاگان، پتہٕ یُتھُے 12 بجہِ ہن، 12:30، یِمن ٲسۍ یکدم جوش یِوان۔ یِم ٲسۍ واتان اتھ نالہِ پٮ۪ٹھ، اتھ پینٛڈِ نِش، چھلان ٲسۍ زنٛگہٕ ونٛگہٕ سٲرے اور أتی ٲسۍ کھڑا گژھان۔ بتہٕ کھٮ۪تھ یا برونٛہہ آسہِ ہیکھ ٹایم بتہٕ برونٛہہ، أتی اوس گژھان یِموٕے ربہِ زنٛگو یُک خۄداے سُنٛد بنٛدٕ کھڑا، أتی اوس اذان دِوان، اتھ کھہس منٛز باغ کران اوس اللہ اکبر۔ اور میون تُہُنٛد یقیٖن چھُ، ییٚمہِ زٔمیٖنہٕ مٔنٛزۍ، یِمن کُلیو مٔنٛزۍ، کٲشِر تتھ زٔمیٖندار پٲٹھۍ ونان، یِمو دانہِ رۄنٛگو مٔنٛزۍ یہِ اللہ اکبرٕچ صدا گژھان چھِ، تمہِ سایڈُک اندازٕے چھُ بدلٕے نوٗرٲنی آسان۔ حضرت مجدد الف ثانی علیہ رحمہ چھُ عجیب عجیب چیٖز اتھ معاملس منٛز لیکھِتھ۔ بہرحال، مفتی جاوید خبر کیٛاہ وظیفہٕ پکان، بہٕ کوکُن لما، آیت روٗز وتی۔ یا قاری سلیم پڑھ رہے ہیں کچھ، میں نہیں سمجھ رہا۔ بہرحال، یُس یہِ خۄداے سُنٛد لفظ اللہ زیٚوِ پٮ۪ٹھ، حضرت گنگوہی علیہ رحمہ ٲسۍ فرماوان، یہِ ٲسۍ حضرت مفتی محمد حسن گنگوہی علیہ رحمہ نقل کران۔ فرماوان ٲسۍ کہ حضرت گنگوہی علیہ رحمہ فرمایا کرتے تھے، اللہ کا نام، اللہ کا نام اگر غفلت سے بھی لیا جائے تو فائدے سے خالی نہیں۔ وۄنۍ کیٛاہ خیال چھُ تُہُنٛد، ییٚلہِ تُہۍ تِژھِ مجلس منٛز ٲسِو، یتھ منٛز مقررین ہتہِ لٹہِ اللہ ونان چھِ، کانٛہہ نتہٕ کانٛہہ نفع چھُ واتان یِمن لہرو مٔنٛزۍ، یِمن لہرن ہٕنٛز نوٗرٲنیت چھِ یِوان، سُہ چھِ سانٮ۪ن کنہٕ کٮ۪ن پردن ٹکراوان۔ اور ییٚمہِ وقتہٕ ونان چھُ کانٛہہ حضرت محمد عربی صلی اللہ علیہ وسلم ونان، درود کوتاہ چھُ سمان۔ یہِ مجمع ییٚلہِ اکہِ لٹہِ ونہِ صلی اللہ، یہِ کوتاہ گوٚو؟ یہِ گوٚو 100، یہِ گوٚو 200، یہِ مجمع کوتاہ چھُ؟ ییٚلہِ یِمو اکہِ لٹہِ ووٚن صلی اللہ علیہ وسلم، یہِ کۭتیاہ ساس سمیاو؟ اور یتھ جلسس منٛز اگر تۄہہِ 30 لٹہِ یہِ ووٚن، یہِ کۭتیاہ درودِ پاک گٔے؟ ییٚلہِ تُہۍ گرٕ وٲتِتھ ؤنِو، دٔپِوکھ، مدرس کِس جلسس منٛز دستار بندی ٲس حٲفظن، مولوین، مفتین، مگر اسہِ ہسا پوٚر تتہِ 30,000 درودِ پاک۔ تِم دپنو، اپُز مہ آس ونان کینٛہہ۔ تِمن یِیا یقیٖن؟ زٕہٕنۍ یی نہٕ تِمن یقیٖن۔ تِم دپن، یہِ چھا مُمکِن أزکِس زمانہٕ یی 30,000 پرنہٕ؟ مگر کاش تِمن تہِ آسہِ ہے اوپ ژوپ ییٚمہِ لٲنہِ ہُنٛد، تِم وٕچھِ ہن پننیو أچھو۔ أکِس گنٹس منٛز نہ آو نہٕ 30,000 پرنہٕ کینٛہہ، بلکہِ اگر ہتہِ لٹہِ یِمو پوٚر، یا آسہِ نہٕ لچھ کم درودِ پاک بنیومُت۔ یتھ مجلس منٛز یوٗت درودِ پاک یورٕ ہیوٚر کھسہِ، امہِ مجلس ہُنٛد احسان چھُ یتھ وطنِ کشمیرس۔ 2 منٹن سمجھنہٕ خٲطرٕ سوٗنٛچِو، صبحٲے ییٚمہِ وقتہٕ سانیو گرو منٛز افسر آفس خٲطرٕ نیران، چپرٲسۍ چوکیدر پننہِ دفتر خٲطرٕ نیران، کلرک پننہِ دفتر خٲطرٕ نیران، یہِ کۭژاہ تعداد چھِ؟ امہِ پتہٕ میٹرک پرن وٲلۍ نیران، میٹرک پٮ۪ٹھ ہیوٚر کوٚر مےٚ امہِ موٗجوٗب شروع کہِ بالغن ہُنٛد حُکم چھُس بہٕ اصلی ونان، غیر مکلفن ہٕنٛز کتھ چھُس نہٕ کران۔ میٹرکہِ کۭتیاہ آسن نیران، PUC کۭتیاہ آسن نیران، TDC کۭتیاہ درٛاے، +2 کۭتیاہ وٲتۍ، کالج وٲلۍ کۭتیاہ وٲتۍ، یونیورسٹی کۭتیاہ وٲتۍ، مٔزوٗر کۭتیاہ درٛاے مٔزوٗرِ۔ تصور کٔرِو، یِم کۭتیاہ گٔے۔ افسر پٮ۪ٹھ کوٚر مےٚ شروع مٔزوٗرس تام، اور یونیورسٹی پٮ۪ٹھ کوٚرُم شروع ٹینتھس تام۔ یِم کۭتیاہ سمے، تٲجِر کۭتیاہ چھِ؟ یِم درٛاے صُبحٲے 8 بجہِ گرِ، ہر اکھ ووت پننِس ٹھِکانس۔ سکوٗل ووت سکوٗل، کالجہِ ووت وول کالج، یونیورسٹی وول یونیورسٹی، اور مٔزوٗر ووت مٔزوٗرِ، افسر ووت پننِس آفسس۔ زٕ زٕ أچھ ہٮ۪تھ درٛاے یِم۔ ہر اکھ نفر کٔژ نظرِ ہٕنٛدۍ کبیٖرہ گۄناہ ہٮ۪تھ ووت پننِس ٹھِکانس؟ أکِس منٹس سوٗنٛچِو۔ منِمم اگر أسۍ اَکُے بد نظری ہُنٛد گۄناہ مانو، اَکُے بد نظری ہُنٛد گۄناہ گوٚو پوٗرٕ وتہِ، أمِس سٹوڈنٹس تہِ، أمِس افسرس تہِ، أمِس مٔزوٗرس تہِ، أمِس دُکاندارس تہِ، أمِس چپرٲسِس تہِ، أمِس چوٗکۍدرس تہِ، کٲنٛسہِ تہِ، أمِس دٔسِلس تہِ، أمِس چھانس تہِ، أمِس مولوی صٲبس تہِ، تس ما چھڑان؟ خاوند چھُ ونان زنانہِ، ژےٚ چھے نہٕ شوٗب کینٛہہ، سبزی وول چھُے دۄدٕر سبزی چیٚیہِ پُشران۔ مولوی صٲبس نِش تہِ تٔگی نہٕ ژےٚ کتھ کرٕنۍ کینٛہہ، مےٚ یُس تٲویٖز چھُ ہیوٚن، مےٚ تگہِ پانہٕ کتھ کرٕنۍ، بہٕ واتہٕ پانہٕ مولوی صٲبس نِش۔ ہُہ چھُ بِچور أتی سرنڈر کران، تُلان وۄنۍ تسُنٛد پٔرس تس پتہٕ پتہٕ تہٕ پکان۔ وۄنۍ چھُ مولوی صٲب تہِ بِچور، أمِس چھِ پٮ۪وان اچانک وۄنۍ نظر، اَسہِ چھُ أتھۍ سۭتۍ واسطہٕ، چوٗنٛکہِ ماحول چھُ یِہوٚے۔ اور پٮ۪ٹھٕ وَنو بہٕ تۄہہِ عجیٖب کَتھ، سُہ وَنٕنۍ چھُ ضروٗری۔ ییٚلہِ نہٕ سرینگرَس وَنو، پَتہٕ کَتہِ وَنو؟ ییٚلہِ بے پردٕ مستوٗرات یِوان، بہٕ چھُس ٲکھتی تِمَن پرٛژھنہٕ خٲطرٕ یہِ وٕچھان۔ بہٕ چھُس دَپان، خانٛدر کر اوسوٕ؟ تِم چھِ وَنان، 4 ؤری حض گٔے۔ کٔژ سوٗٹ ٲسۍ آیہِ أنۍمٕتۍ؟ تَس چھِ گژھان راے، یہِ ما منٛگہِ کینٛہہ۔ سُہ چھُ تھوڑا لۄتہِ کَتھ کَران۔ بہٕ چھُس وَنان، نہ، سیوٚدُے وَن کٔژ؟ پانٛژھ شےٚ؟ اَہن حض، 5، 10 حض ٲسۍ۔ بہٕ چھُس پرٛژھان، تَتھ منٛز اوسا بُرقہٕ تہِ کِنہٕ نہ؟ چھِ کَلہٕ تَل ترٛٲیِتھ وَنان، اَہن حض، بُرقہٕ اوس۔ خانٛدار چھُ سۭتۍ آسان، وَن سا ژٕ کَتھ کیُتھ اوسُے؟ أمِس چھُ یِوان احساس۔ لیکن یَتھ ؤریَس منٛز آیہِ کینٛہہ جورٕ تِتھۍ تہِ، یِمن 2 ؤرین اندر خانٛدر اوس گوٚمُت، تِمو ووٚن یہِ، سوٗٹ حض ٲسۍ 10 10، 12 12، مگر بُرقہٕ حض چھُ وُنہِ سُونَے۔ اے مسلمانو، کانٛہہ شوٗب چھو نہٕ اسلام ترٲیِتھ۔ واللہ، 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 کانٛہہ شوٗب چھو نہٕ بُرقہٕ ترٲیِتھ۔ یہِ چھُو نہٕ کانٛہہ کمال۔ سٲنۍ یہِ بچی، أمِس چھِ پتہٕ بُتھِ ہُتہِ قیامتس منٛز حضرت خدیجۃ الکبریٰ رضی اللہ عنہ ہٕنٛدِس جماعتس سۭتۍ وۄتھُن۔ أمِس چھُ حضرت فاطمۃ الزہرا رضی اللہ عنہس سۭتۍ وۄتھُن۔ یہِ سوٗزِو نا تُہۍ تِمن نِش سِکِن ٹایٹ لٲگِتھ؟ یہِ پرٛژھِو تُہۍ پننِس دِلس، مےٚ چھُنہٕ وَنُن۔ تُہنٛدِ سکوٗلُک قانوٗن کیٛاہ چھُ، مےٚ چھُنہٕ وَنُن۔ یہِ پرٛژھِو تُہۍ بحیثیت اُمتی پننِس دِلس۔ پگاہ چھِ سٲنۍ بچی، أمِس گژھِ پگاہ اللہ تعالیٰ جاے دیُن تٔتھۍ جماعتس سۭتۍ، یتھ بُتھِ آسہِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، سیدۃ نساء اہل الجنہ فاطمہ۔ حضرت خدیجۃ الکبریٰ یتھ جماعتس منٛز آسہِ۔ اور اتھ لایق اگر تسہِ أزکی پٮ۪ٹھ نو عادت تھوو، نو رخت تھوو، اور سُہ روٗز بے پردگی منٛزٕے دۄہ رات گُزاران، أمۍ سُنٛد بُتھِ مستقبل کیٛاہ آسہِ؟ بہرحال، میون کنکلوٗجن، گۄڈٕنِچ کتھ یُس وٕنکٮ۪ن اُمتس ضروٗرت چھِ، سُہ چھُ یہِ، یہِ کینٛژھا بیان کوٚر حضرت نبی اکرم صلی اللہ علیہ وسلمو، تتھ پٮ۪ٹھ گوٚژھ اسہِ بھروسہٕ یُن۔ اگر تتھ پٮ۪ٹھ بھروسہٕ یِیہِ، کانٛہہ موج دی نہٕ 4 بجہِ، 5 بجہِ پننِس اولادس توٚتام چایہِ دام، یوٚتام نہٕ دپٮ۪س، "گوٚبرا، وردی کڑ، بُتھ چھل، نماز گژھی دِگر قضا۔ یہِ کیٛاہ چھے چاے تیار؟ دسترخوان تہِ ترٛوومے مےٚ، چاے تہِ أنِم، بس گرٛکھٕے یٲژ اَن۔" چھلنایس جلدی جلدی بُتھ۔ وٕنکٮ۪ن چھنہٕ یہِ موج کران امہِ موٗجوٗب، تٔمِس چھُنہٕ یقیٖن، اڑٮ۪ن چھُنہٕ وٕنہِ معلوٗمٕے اتھ حدیثس پٮ۪ٹھ یُس بیان کوٚر حضرت نبی اکرم صلی اللہ علیہ وسلمو کہِ یس قضا گٔے دِگر نماز، کیٛاہ فرمووُکھ؟ تِہنٛز زبان چھو پٔز، تِہنٛز کتھ چھو پٔز۔ یہِ پرٛژھِو پننِس دِلس، اسہِ کیٛازِ چھُنہٕ بھروسہٕ یِمن کتھن پٮ۪ٹھ؟ تِمو فرمو، یس دِگر نماز قضا گٔے، فکأنما وتر اہلہ و مالہ، زن موٗدُس سورُے عیال، زن لوٚگُس سٲرسٕے مالس نار۔ اگر اُمتٕچ ماجہِ یہِ تصور آسہِ، کانٛہہ موج دی نہٕ سکوٗل، کالج، دفتر یِتھ، خاندارس دی نہٕ سُہ چایہِ کپ، دپٮ۪س، "بہٕ لگے بلایہِ، چاے یہِ کیٛاہ تیار گرٛکان، ژوٚٹ یہِ کیٛاہ پلیٹس پٮ۪ٹھ، نمازٮ۪س ژور رکٲژ نہِ تہٕ دِگرٕچ پٔرِتھ۔" کانٛہہ موج دی نہٕ صُبحٲے سکوٗل نیرنہٕ پننِس اولادس نمازِ سجدٕ ورٲے، دپٮ۪س، "گوٚبرا، میون گرٕ گژھِ ختم۔" حدیث پاکس منٛز ہا چھِ، یہِ ہا چھِ سُہ کتھ یتھ پٮ۪ٹھ بھروسہٕ ژےٚ چھی تھاوُن گوٚبرا، کہِ ییٚمۍ انسانن اکھ نماز قضا کٔر، اکھ حُکُم دزِ سُہ جہنمس منٛز۔ گوٚبرا، حُکُم ہا چھُ واریاہ زیوٗٹھ۔ بہٕ ہا چھسے نہٕ ذرا چٲنِس بدنس پٮ۪ٹھ معموٗلی نارٕ تٮ۪مبر، بہٕ کتہِ ذرے پگاہ جہنمُک نار؟ گۄڈٕنِچ ضروٗرت چھِ یہِ، سٲنِس دِلس منٛز گوٚژھ جناب رسول پاک صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرمانن پٮ۪ٹھ یقیٖن بڑُن، اور تتھ خٲطرٕ چھُ سُہ ماحول اختیار کرُن۔ نیکن ہٕنٛدٮ۪ن ماحولن منٛز روٗزِو، نیکی ہٕنٛدۍ جذبہٕ یِنو۔ یقین والٮ۪ن ہٕنٛدۍ ماحولن منٛز روٗزِو، یقینُک جذبہٕ یِیو۔ اہل اللہن ہٕنٛدِس صحبتس منٛز روٗزِو، تِہُنٛد جذبہٕ یِیو۔ اور ایمان یقینٕچ کتھ ونان مٔشیٖدن منٛز، گشتن منٛز، تبلیغس منٛز، دعوتس منٛز، امہِ ورٲے ہیٚکیو نہٕ یقینس تیٖژ ترقی میٖلِتھ کینٛہہ۔ رٕش مہٕ یِنو اتھ کتھِ سۭتۍ کینٛہہ۔ بہٕ چھُسو تۄہہِ ایمانٕچ کتھ ونان، اگر ٹِٹھ لگیو، معٲفی دیٖزیو مےٚ، لیکن غلط کتھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، چھُپٲیِتھ ہٮ۪کہٕ نہٕ بہٕ حق کینٛہہ۔ یہِ چھُ ضروٗری، ایمانس استقامت، استحکام دِنہٕ خٲطرٕ چھُ ضروٗری تۄہہِ ایمان وٲلِس ماحولس منٛز روزُن۔ توے پرِ مےٚ آیات تہِ تِمے۔ أکِس آیتس منٛز اوس، یوم یعض الظالم علی یدیہ۔ اللہ تعالیٰ فرماوان، اکھ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ ظٲلِم پننٮ۪ن دۄنوٕنی اتھن ٲسو سۭتۍ ژاپہِ۔ عض یعض، دانتوں سے کاٹنا۔ یہِ ژٹہِ پنُن ماز دندو سۭتۍ۔ افسوس سان یِتھ کٔنۍ اونٛگٕج انسان دندس تل ژھٕنان، زیادٕ افسوسس منٛز ژاپہِ ہوٚژُے۔ کیٛاہ ونہِ؟ یا لیتنی اتخذت مع الرسول سبیلا۔ کاش، کاش، اکھ بیاکھ آسہِ ہے مےٚ ترٛوومُت۔ کوٚت اوسُس بہٕ گژھان ورلڈ کپس پتہٕ؟ کوٚت اوسُس بہٕ گژھان سینما ہالن پتہٕ؟ کاش، رسول عربی صلی اللہ علیہ وسلمن ہٕنٛز وتھ آسہِ ہے مےٚ رٔٹمٕژ۔ مسلمانو چھُ سونٛچُن، سکوٗل چھُ، تتہِ تہِ چھو سُے وتھ ژھانڈٕنۍ۔ آفس چھُ، تتہِ تہِ چھُ۔ اسلامن نہ کوٚر آفس گژھُن منع، نہ کوٚرُن بازر گژھُن منع، نہ کوٚرُن کالج گژھُن منع، نہ کوٚرُن زوٗنہِ پٮ۪ٹھ کھسُن منع، نہ کوٚرُن افریقہ، یورپ، امریکہ گژھُن منع، نہ کوٚرُن عرب عجم گژھُن منع۔ مگر اکھ کتھ ؤنِن سۭتۍ، دُنیاہس منٛز یتھ جایہِ تہِ روزکھ، ژٕ وٕچھ زِ ژےٚ چھِیا سُہ وتھ یُس ژےٚ عطا کٔرنَے جناب محمد عربی صلی اللہ علیہ وسلمو پوٗرٕ پریکٹیکل زندگی۔ اور پتہٕ دوٚیِم کتھ یُس امہِ آیتہٕ پتہٕ چھِ، سُہ چھُ یہِ کہِ بعضے چھُ انسان پانہٕ رُت آسان، مگر أمِس چھِ وۄتھن بیہن وٲلۍ ادلہٕ بدل لگان سۭتۍ، اور تمیُک چھُ اثر پٮ۪وان۔ سُے پوٚر مےٚ حدیث پاک تہِ، تتھ منٛز فرموو نبی اکرم صلی اللہ علیہ وسلمو، "المرء علی دین خلیلہ"، انسان چھُ پننِس دوست سٕنٛزِ لاینہِ پٮ۪ٹھ پکان۔ "فلینظر المرء من یخالل"، لہذا پزِ انسانس وارٕ وٕچھُن بہٕ کٕمن سۭتۍ چھُس وۄتھان تہٕ بیہان۔ بعضے چھُ انسان نیک آسان، مگر تِژھِ سوسایٹی منٛز واتان، کینٛہہ کٲلۍ پتہٕ تِمنٕے ہیوٗ گژھان۔ قرآنِ پاک چھُ ونان، افسوس کران کران ونہِ قیامتس منٛز، "یا ویلتی لیتنی لم اتخذ فلانا خلیلا"، ہاے افسوس، کاش فلٲنۍ آسہِ ہے نہٕ مےٚ پنُن دوست یار بنوومُت کینٛہہ۔ یہِ اوس نہٕ زانٲنی سگریٹ کیٛاہ گوٚو۔ ہُمِس نِش لوٚگ، گۄڈٕ اوس 10س تہِ دوٗر ژلان، پتہٕ گوس وارٕ وارٕ 10س عادت، پتہٕ دوٚپمَس ہُمۍ دۄہ، "تَلہٕ سا کر ٹیسٹ۔" اور اکھ وقت ووت، یہِ ووت چرسس تام۔ اللہ تعالیٰ کٔرِن اُمتس حفاظت۔ بعینی ہر چیٖز۔ نمازِ گُزار ییٚمہِ وقتہٕ لگان چھُ تتھ ماحولس منٛز یُس نہٕ نمازِ گُزارن ہُنٛد چھُ، امہِ وقتہٕ چھُ یہِ کینٛہہ کٲلۍ واریاہ دوٗر واتان۔ اس لیے دوٚیِم کتھ، یُس میانہِ کتھِ ہُنٛد خلاصہ چھُ، اکھ ایٖمانس استحکام دیُن، دوٚیِم پننِس ماحولس واتُن سنُن کہِ بہٕ کتھ سوسایٹی منٛز چھُس وۄتھان تہٕ بیٚہوان، اِنہٕ میٲنۍ رٕتۍ جذبات ختم گژھن، اِنہٕ میون نیک جذبہٕ ختم گژھِ، اِنہٕ میون کمومُت ہیوٗ ختم گژھِ۔ حضرت گنگوہی علیہ رحمہ ٲسۍ فرماوان، "آدمی کا کیا کرایا تین وجہ سے ضائع ہوتا ہے۔" اگر کوتاہ تہِ کمووُن، ہتہٕ بٔدۍ قرآنِ پاک، ہتہٕ بٔدۍ نماز، مراقبہٕ، ذکر، اذکار، نیکی، فرماوان ٲسۍ، تین وجہ سے ضائع ہوتا ہے۔ نمبر 1 ٲسۍ فرماوان، صحبت ناجنس، غلط صحبت۔ نمبر 2 ٲسۍ فرماوان، ناموافق غذا۔ مسلمانس خٲطرٕ چھُ ناموافق غذا، مشکوک غذا تہِ، حرام غذا تہِ۔ اتھ منٛز ژھٕنِو دُنیا کیٛاہ کرِ مےٚ نِش تہٕ تۄہہِ نِش۔ اتھ چھِ پرٛژھان ایئر ہوسٹس، ویجیٹیرین ہا کِنہٕ نان ویجیٹیرین؟ دٔچھِنۍ کھووُر دِمو نظر، دپوس نان ویجیٹیرین۔ نہ، أسۍ چھِ ایمان وٲلۍ، أسۍ چھِ ایمان وٲلۍ۔ اسہِ چھُ بار بار سونٛچُن، غذہُک اثر چھُ سانہِ زندگی پٮ۪ٹھ۔ اور ترٛیٚیِم ٲسۍ فرماوان، کانٛہہ وُلٹہٕ گۄناہ، کانٛہہ وُلٹہٕ گۄناہ تیُتھ ییٚمیُک اثر یہِ آسان چھُ کہِ اللہ تعالیٰ چھُ ونان، أمۍ سٕنٛدٮ۪ن تمام نیکین ترٛٲیِو کراس۔ اللہ تعالیٰ بچٲیِن اَسہِ تِمو ساروِیو چیٖزو سۭتۍ، سٲنِس ایٖمانس تہِ کٔرِن حفاظت عطا اور نیک صالح ماحول تہِ کٔرِن نصیٖب۔ وآخر دعوانا أن الحمد لله رب العالمين.